شانن پٮ۪ٹھ نہ چھُ رُستُم مُختار۔ آگ سانہِ آز چھےٚ دارِ۔ ییٚمہِ سۭتۍ یہِ اَتھس منٛز آسہِ، تٔمۍ سۭتۍ میلہِ نجات دارِ جہنم کہِ عذاب۔ اللهم صل على محمد۔ یہِ محشرُک مٲدان گوٚو، بس یہِ ہیٚکہِ نہٕ قرار تھٲوِتھ، بس یہِ آیہِ ٹھیٖک۔ حضرت آدم علیٰ نبینا علیہ السلام سٕنٛدِ پٮ۪ٹھ سٹارٹ۔ أمۍ سٕنٛدِ سیرت سربلندی منٛز آو یکدم اُمتس 1,24,000 پیغمبرن ہُنٛد جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ ٹٲٹھ اُمت، یِمن یی سربراہی منٛز صلی اللہ علیہ وآلہ وسلم۔ ندا یی حُکم، کٔرِو حٲضِر اُمتِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِمن ہیٚیِو حساب عملن حق باطلن۔ دپان تانۍ یی ندا پروردگار سٕنٛدِ نوٗرٕ طرفہٕ۔ نوٗر چھُ پروردگار سُنٛد نوٗر۔ اَمہِ نوٗرٕ منٛز اگر آواز پہچٲنۍ صاحبِ کِتابو، سُہ اوس بزبانِ قدرت، بزبانِ جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ ؤنِو، اَتھ درٛاو نہٕ کٲنٛسہِ، یُس تۄہہِ یہِ أچھ ترٛوومُت اوسوٕ حضرت آدم علیٰ نبینا علیہ السلام۔ آدم دَپان، یُتھ عجیٖب وقتا چھُنہٕ وُچھمُت کینٛہہ۔ میون طہارت چھُنہٕ اَتھ قۭمَتھ کرنَس کِہیٖنۍ۔ دَپان حض، یوٚتامَتھ 1,23,099 پیغمبرن نیوٗ۔ یہِ حضرت آدمن ووٚن جواب، سُے جواب ووٚن یِمو پیغمبرو، کٲنٛسہِ ہیوٚک نہٕ بہٕ تُہٕنٛدِس أچھَس قۭمَتھ کٔرِتھ۔ بیٛاکھ صلوات۔ اللهم صل على محمد۔ تانۍ پھِرِ ملک واپس، بارِ الٰہا، چانیو امیٖنو منٛز ہیوٚک نہٕ کٲنٛسہِ أچھَس قۭمَتھ کٔرِتھ۔ دوٚپُن، أنِو نہٕ میٛٲنۍ وٲرِث۔ وٲرِث کم حض؟ تِم گٔے پنجتنِ پاک علیہ الصلوۃ والسلام، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، علی مرتضیٰ علیہ السلام، بیٚیہِ پوتٕر موج فاطمہ زہرا سلام اللہ علیہا، بیٚیہِ زہرٕ امام حسین مجتبیٰ، بیٚیہِ پانے جناب حسین علیہ الصلوۃ والسلام۔ یِم تُہۍ مےٚ تَتھ أچھَس، تُہٕنٛدِس أچھَس قۭمَتھ کرن، واللہ چھُ مےٚ قبوٗل، ذرا تہِ کرٕ نہٕ اکھ ذرا تہِ۔ اکھ صلوات۔ اللهم صل على محمد۔ یہِ حض ندا، یہِ تعظیٖمہ تھٲیِو نا پَس کَرنَس یَتھ پٲٹھۍ زہرا سلام، بہٕ پَرٕ نہٕ زیادٕ۔ کٔرِوس قۭمَتھ، یہِ چھُ دُر جٔدیٖل، تُہٕنٛدِ گوہرِ معرفتُک گوہر دانا، گوہر دانا۔ اللهم صل على محمد۔ اگر تُہۍ دٲرِتھ ژٔٹِو، بہٕ پَرٕ درد پٔرِتھ، مگر کیٛاہ کَرو، مجلِس پیٚیہِ نہٕ سجاوٕنۍ۔ تُہۍ کٔرِو اَتھ أچھَس قۭمَتھ۔ یہِ چھُ تُہُنٛد أچھ، تُہُنٛد زادِ راہ یِمَن محبَن ہُنٛد۔ یہِ اَتھ تُہۍ قۭمَتھ کٔرِو، بہٕ چھُس مٔلۍ ہٮ۪نہٕ وول۔ پننہِ عظمتُک تہٕ جلالتُک چھُم قسم، بہٕ کرٕ سُہ برابر قبوٗل آسٮ۪م، زٕہٕنۍ کرٕ نہٕ تاخیٖر اَتھ تُہٕنٛدِس وننَس۔ اکھ صلوات یِمن۔ اللهم صل على محمد۔ مشتری، بہٕ چھُس اَمیُک مشتری۔ قبوٗلو، یہِ مل کٔرِوس، توتہِ چھُم اللهم صل على محمد۔ دپان یہِ تُہۍ یور پروردگار سُنٛد فرماوُن، یِتھ پٲٹھۍ چھِ یِم پنجتنِ پاک علیہ الصلوۃ والسلام ودان، زلہٕ زلہٕ ژاو محشر کِس مٲدانس۔ یژ گٔے ملوٗلو، یہِ بوٗزِتھ لٔگۍ ودٕنۍ زار زار۔ یژ گٔے زار ودان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ زار زار ودان سٲنۍ بٔج زیٚتھ فاطمہ زہرا سلام اللہ علیہا۔ زار زار ودان پانہٕ پوٚتُر مول امیر المومنین علیہ السلام۔ بیٚیہِ زہرا امام حسین۔ تُہنٛدِ ودن یِن بہٕ گِریہِ جِن بشیر میدانا نتہِ محشرُک۔ کیٛاہ کران یہِ پنجتنِ پاک علیہ السلام عرض؟ پروردگار متعالس کُن عرض کران، معبودا، یہِ چھُ سُے أسۍ محب سٲنۍ ہاران، یہِ محب سٲنۍ ہاران۔ صلوات۔ آہو نالو ژٹان، آہو عزادارو جوانو، تُہۍ چھِو زٲنِو، تُہۍ مسجدِ منٛز بِہِتھ، یُس زَن قبرِ مبارک مطہر چھُ جناب سید الشہداء علیہ السلام۔ اگر أکِس أکِس جملس اکھ اکھ درود صلوات پٔرِو، صاحب مکتب چھُ دپان، یِتھ پٲٹھۍ چھُ اکھ میون حٲجی صاحب چھُ بیت المقدسس اکھ اکھ گتھ دِوان، یِتھے پٲٹھۍ چھُ سُہ محب، سُہ دوست دار تِتھے پٲٹھۍ درود تہٕ صلوات بجا انان، یِتھ پٲٹھۍ اکھ حٲجی اکھ پننِس اولاد سٕنٛدِ خٲطرٕ، پننِس بٲے سٕنٛدِ خٲطرٕ، پننہِ خاندارنہِ ہٕنٛدِ خٲطرٕ یا باقٕے اقاربن ہٕنٛدِ خٲطرٕ دِوان چھُ، تِتھی ثواب چھُ تٔمِس تہِ، تِتھی ثواب تٔمِس صلوات پران۔ اللهم صل على محمد وآل محمد۔ جان مالو سٲنِس جگر گوشس پٮ۪ٹھ کرن فدا پنُن جان۔ پنٕنۍ اَتھٕ دراز کرو، ییٚتہِ امام زمان آسہِ آمیٖن کران، تُہنٛدِس وننس۔ اتھ کیٛاہ ونان یِم پنجتنِ پاک علیہ السلام یِمن اتھ پروردگار سٕنٛدِس نوٗرس واپس جواب، خدایا، خدایا، چھُ امیُک قۭمت مغفرت، چھُ امیُک۔ یِمن امہِ کے پاسے بخشہٕ معصیت یِمن۔ خدایا، خدایا، چھُ امیُک۔ بخشہٕ معصیت یِمن۔ اگر تگہِ انسان امے دٲرِ منٛز نیرِ سٲری۔ خدایا، خدایا، کیٛاہ فرمٲیش کران جناب فاطمہ زہرا سلام اللہ علیہا، امہِ اشکُک قۭمت کرہکھ ییٚلہِ ہمسایہِ دار جنت، کرہکھ ییٚلہِ۔ حسین سٕنٛدِ اخلاصے خلاص جہنم حسین۔ معلوم یِمن پنجتن پاکن علیہ السلامن، یا زہرا، مےٚ کوٚر قبوٗل یِہُنٛد شفاعت، مےٚ کوٚر قبوٗل۔ عہد وفا سے بہٕ تہِ چھُس رضا یِہِنٛدِ۔ یا صلوات۔ یا ندا کرس وفات تٔسۍ پُشرکھ اہلِ معصیت، کرکھ ودوٕنۍ تٕہنٛدِ رویہِ خلاصہٕ۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ زانان از کم ایام چھِ، یِم مےٚ پنجتن پاکن علیہ الصلوۃ والسلامن کم کم مصیبت آے، أڑۍ آے صحرن منٛز مارنہٕ، أڑۍ آے مسجدن منٛز مارنہٕ، مگر سٲلِم کہِ حورُکھ امام حسینس در صحرائے کربلا۔ یس وزن یی سُہ وۄتھِ، یس مسجد منٛز آسہِ حضرت زہرا سلام اللہ علیہا۔ تٔمۍ ووٚن مےٚ، ژٕ کھٔسۍ ییٚتہِ برونٛہہ کَنہِ، تُہۍ دٲرِس۔ ہے، دٲرِس ژھوٚرُے یوت۔ یہِ چھُ کھوژان شاید یَتھ دٲرِس۔ مےٚ چھُ اَہَن بوٚڑ بیٚیہِ۔ کیٛاہ آو پیش یِمنٕے پنجتن؟ زار زار وَنو أسۍ۔ فقیٖر شاہ مےٚ دِیا خاک کُنہِ نہ امام حسین ناو۔ یِتھ پٲٹھۍ أمۍ زٲج گۄڈٕ خاک مویوٗ تُہۍ مٔلِتھ خاک دِتھ کیٛاہ خاکا ترٛٲوۍتو۔ آگ سانیو کیٛاہ پیش آے۔ پٮ۪ٹھ رَچھنَس تہِ مۄختار۔ حق سانہِ آز چھےٚ داری۔ آے مسافر ودوے آگ سانیو کنڈٮ۪ن تہٕ۔ یُس یُس بٮ۪مار تس کٔرِن صحت۔ یُس یُس عالم پوٗرٕ حقس منٛز کانٛہہ مریض مومن بٮ۪مار۔ یژھان گژھٮ۪کھ سارنٕے شفایہِ کاملہ۔ آمین۔ پننہِ رُتہٕ بٮ۪مارِ کربلا سٕنٛدِ ناو کیٛاہ اوس یاد؟ ودان بٮ۪مارِ کربلا سٕنٛدِ گژھٮ۪م مَتہِ پانہٕ۔ نازٕ کٔرۍ زِ کُلٮ۪ن نَے ننہٕ وور نیوٗر۔ بٮ۪مار وَدان زار زار، کران زار زار، اِمام حسینن معصوم۔ یِمن کیٛاہ وقار گوٚو؟ یِمن اوس شاید بٮ۪مار۔ بٮ۪مار۔ یَتھ مرنَس منٛز تہِ آسہِ کانٛہہ بٮ۪مار یا کانٛہہ۔ اِنسان کٔرِتھ سانہِ نِش تہِ کٔرِتھ۔ پگاہ دَرو تام گژھ جاس۔ اگر ییٚتہِ زِندٕ ٲسی، أتی ژٔٹزٮ۪س سر۔ دَپان میٛون ماجہِ آو۔ حضرت زینبے کوٚر اکھ ترٛوو پان پٮ۪ٹھ۔ وۄنۍ آیہِ زَرِ کیٛاہ کَران شیر۔ أمِس زَنہِ منٛز مےٚ ہوو مارنِس تمام کوتھن زٲیوو۔ ییٚمِس بٮ۪مارس گُلۍ مژو کٔرۍ ژوس رحم، کٔرۍ ژوس رحم۔ کیٛاہ تۄہہِ خۄدا یاد؟ اِمام حسین خان۔ حضرت اِمام مہدی، ووٚتھ تیٚلہِ یہِ وٲے جانس ووٚتھ۔ ووٚتھ یہِ مےٚ ووٚتھ مول موٚتھ۔ ووٚم تتھ وقتس، وۄنۍ کتھ بکار گوٚو۔ میٛٲنۍ پوٚت ییٚتہِ حجِ کربلاہس منٛز لوٗٹھ کرناو۔ أسے کوٚر ییٚتہِ یی بچاوُن۔ ووٚتھ ییٚتہِ کٔرۍتن میٛٲنِس بٮ۪مارس برابر۔ آسہِ ہا نہٕ بہٕ دِمہٕ ہا پنٕنۍ۔ أمِس چھَم وقتہٕ قدر ہاو پیمٕژ۔ وۄنۍ ییٚلہِ أمِس کُس زَنہِ رو ہاو تُلمُت، ذاتہٕ سۭتۍ کھسان۔ یہِ کوٚر بنٛد بنٛد سۭتۍ کران، یہِ جوان ہسا چھِ، خۄدا تھٲوِتھ تۄہہِ سلامت، أمِس یہِ بٮ۪مارِ کَرِ آسُن بس۔ دُکھ روومُت جیرو، یہِ بابہٕ سُنٛد تاجدار۔ دُکھ روومُت جیرو، یہِ بابہٕ سُنٛد تاجدار، اِمام حسینُن بٮ۪مار دُکھ۔ یِمَے ژۄن دۄہَن چانہِ سۭتۍ رَٹان ژھَر۔ اَتھ وٲے پَکَس مرگن چراغ کٔرۍ پوٚپ ماجہِ خۄش وَنان پنٛنہِ پوٚتُس۔ اَکھ اُمید اوس یہِ حضرت عباس سٕنٛدِ سَتھ سوٗز، دَپان پیٚیَس قلمہِ کُن نظر۔ کۄس قلم؟ کۄس حضرت عباس سٕنٛز قلم؟ یِہوٚے پوٚت ییٚتہِ یِہوٚے۔